گاشہِ دِژٕن کہِ گاشہِ ہیٚرِ۔ مےٚ دِ مِٹھٲے۔ گاشہِ کیٛاہ دِمہٕ؟ گاشہِ۔ تو خانٛدر برونٛٹھ چھِ یِوان گۄڈٕنٮ۪تھ چیٚڑ گنٛڈنہٕ۔ چیٚڑ میٖنٕز یَتھ منٛز وازوان چھِ یِوان تیار کرنہٕ خانٛدرَس خٲطرٕ، بَتہٕ وغیرہ۔ أسۍ چھِ وَنان، أسۍ آیے چیٚڑ گنٛڈنہٕ یور، نہٕ ہُتھ أکِس پٮ۪ٹھ مِٹھٲے۔ مِٹھٲے، مِٹھٲے، وٕچھ مِٹھٲے کیٛاہ دِژ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ ساروِیو برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ، اگر تُہۍ میٲنِس پیجس پٮ۪ٹھ چھِو نٔے، فیس بُک پیج کٔرۍزیو فالو تہٕ یوٗٹیوٗب چینل کٔرۍزیو سبسکرائب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ یہ بھائی لوگ یہاں کام کرتے ہیں، آپ دیکھ سکتے ہو۔ تو باہر کے رہنے والے ہیں، یعنی بہار کے۔ بھائی، ٹھیک ہو؟ ہائے کرو، ہائے۔ محمد ادریس نام ہے۔ کیا نام ہے آپ کا؟ محمد ادریس، رامپور کا رہنے والے، بہار۔ اچھا، بہار کے رہنے والے۔ یِم حظ چھِ نۄقصان کوٚرمُت واریاہ، یِم چھِ یَپٲرۍ اَلہٕ کُلۍ تہِ پھٕٹرٲومٕتۍ، مکاے کُلۍ تہِ پھٕٹرٲومٕتۍ۔ تو أمِس چھُ گوٚمُت یہِ وُپ گوٚمُت یَلہٕ۔ تیمور صٲبا، ژٕ کیٛاہ چھُکھ وَنان؟ ہاں؟ ژٕ تھاوَتھ بہٕ آز پٮ۪ٹھ ییٚمِس رٲچھ، بیٚہکھا نہٕ أمِس گایہِ رٲچھ؟ نہ۔ بہٕ تھاوَے تنخواہ، بہٕ آسَے دِوان 5000۔ چوٗنٛکہِ تۄہہِ آسیو پَے، یُس میٛٲنۍ سِسٹَر چھِ، تٔمِس چھِ کینٛہہ ٹایم پَتہٕ خانٛدر۔ تو خانٛدر برونٛٹھ چھِ یِوان گۄڈٕنٮ۪تھ چیٚڑ گنٛڈنہٕ۔ چیٚڑ میٖنٕز یَتھ منٛز وازوان چھِ یِوان تیار کرنہٕ خانٛدرَس خٲطرٕ، بَتہٕ وغیرہ۔ ایکسپیرمنٹ ہے کیا؟ تُہۍ چھِو حظ عوامَس کینٛہہ وَنان، میسیج چھِو حظ تُہۍ دِوان؟ أسۍ چھِ وَنان، أسۍ آیے چیٚڑ گنٛڈنہٕ یور، نہٕ ہُتھ ایکسپیرمنٹ۔ مِٹھٲے، مِٹھٲے، وٕچھ مِٹھٲے کیٛاہ دِژ یار۔ 2 رۄپیہِ چھِ اَکھ پھوٚل۔ اَسہِ چھِ میٚژ نیران منٛز۔ مِٹھایہِ پھوٚل وٕچھ یہِ مَزٕ۔ ماشاء اللہ۔ گاشہِ دِژٕن کہِ گاشہِ ہیٚرِ۔ مےٚ دِ مِٹھٲے۔ گاشہِ کیٛاہ دِمہٕ؟ گاشہِ کیٛاہ دِمہٕ؟ مِٹھٲے رٔٹ مےٚ مِٹھٲے۔ سڑیمٕژ ما چھِ؟ نہ، نہ۔ وٕنکیٚنَس چھِ چیٚڑ گنٛڈان یا چیٚڑ لگاوان، تو کینٛہہ رِلیٹِو چھِ آمٕتۍ پوشنہِ، ہیلپ کرنہِ، بیٚیہِ چھِ یِمو منٛز کینٛہہ ہمساے تہِ۔ اگر کانٛہہ تہِ مُصیٖبت یا کانٛہہ تہِ خوشی آسہِ، کانٛہہ تہِ کٲم آسہِ، ہمساے تہٕ رِشتہٕ دار چھِ یِوان بکار، بیٚیہِ چھِنہٕ کٕہٕنۍ یِوان بکار۔ تَوَے گژھِ ہمساین تہٕ رِشتہٕ دارن سۭتۍ اَصٕل پٲٹھۍ پَکُن۔ تو وٕنکیٚنَس چھِ کران سٲری کٲم، بہٕ چھُس سایڈَس کُن بِہِتھ۔ یِمو منٛز چھِ اَسہِ أڑۍ رِلیٹِو، أڑۍ چھِ ہمساے۔ تو آپ دیکھ سکتے ہو، بہٕ چھُس سایڈَس کُن بِہِتھ۔ لٔڑکہٕ چھِ ژَلان ہُپٲرۍ، یہِ چھُ وَنان، مےٚ ما تُل ویٖڈیو کینٛہہ۔ ہو گیا، ہو گیا۔ یَتھ اوس اَکہِ سایڈٕ تھزر، بیٚکہِ سایڈٕ اوس سَنٮ۪ر۔ تو یُس وازٕ چھِ، تٔمِس چھِ اَتی نار زالُن، بَتہٕ رَنُن اَتی۔ تو اَسہِ سوٗنٛچ، لاسٹَس گژھِ پَتہٕ مُشکِل، تو یہِ کَرو تھوڑا بہت برابر۔ چیٚڑ مۄکلو اَسہِ بَنٲیِتھ۔ تو ییٚتٮ۪تھ چھِ نار زالُن، ییٚلہِ خانٛدر آسہِ، خانٛدرٕکۍ دۄہ چھِ ییٚتٮ۪تھ نار زالُن۔ تو ییٚتٮ۪تھ رَنہِ وازٕ بَتہٕ، بیٚیہِ یہِ تہِ وازوان آسہِ، سُہ گژھِ ییٚتی تیار۔ تو بھائی، آپ دیکھ سکتے ہو، اس کو تھوڑی سی صفائی کرنی ہے پھر۔ یَتھ تھوٚو اَسہِ ٹین پٮ۪ٹھ اَوَے، کیٛازِکہِ کشمیٖرَس منٛز چھُنہٕ بروسہٕ کِہیٖنۍ، ییٚتہِ چھُ موسم کُنہِ وِزِ تہِ ہٮ۪کان چینج گٔژھِتھ، روٗد ہیٚکہِ کُنہِ وِزِ تہِ پٮ۪تھ، تَوَے گژھِ آسُن سورُے کینٛہہ ایویلیبل، پَتہٕ چھِ گژھان لاسٹَس سہل۔ یِم چھِ ییٚتہِ کٲم کران مکانَس پلستر، تو یِمَن چھِ الگ اَکھ روٗم ییٚتہِ، ییٚتہِ یِم راتَس چھِ بیٚہوان۔ تو یِم ٲسۍ مےٚ وَنان، راتھ آو کُس تام راتھ کِس، سُہ اوس دروازَس دِوان ٹھُک ٹھُک۔ تو وَنان ٲسۍ شاید اوس، یِم چھِ وَنان شاید اوس جِن۔ مےٚ ووٚنمَکھ، جِنَس کیٛاہ چھُ اَسہِ کَرُن، اَسہِ گژھِ پٔری یی۔ ہے نا بھائی؟ ہمیں پری چاہیے، جن کو کیا کرنا ہے بھائی؟ جن کو کیا کرنا ہے یار؟ جن کو ہماری طرف سے یہی میسج ہے، ان کے پاس مت آؤ، باقی اگر کوئی پری ہے، پری کو ان کے پاس بھیجو۔ تو مذاق ہوئی تھی، مذاق کر رہا تھا۔ تو بھائی لوگ بہت اچھے ہیں، بہار کے رہنے والے ہیں، کام کرتے ہیں یہاں۔ بھائی، میں بھی سیکھوں گا نا۔ بہٕ چھُس یِمن نِش ہیٚچھان۔ کچھ ٹائم کے بعد میں بھی یہی کام سٹارٹ کروں گا۔ دن کو کماؤں گا 600، 600 یاد رکھنا۔ تو بہٕ اوسُس مذاق کران۔ تو گائز، آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ I hope آپ کو آج کا ویڈیو پسند آیا ہوگا۔ اگر آزُک ولاگ پسند ہو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرائب، انسٹاگرام اکاؤنٹ تہِ کٔرۍزیو فالو۔ انسٹاگرامس پٮ۪ٹھ چھِ مےٚ I D کٲشُر بوے 2۔ وۄنۍ دِیِو مےٚ اجازت۔ اللہ حافظ۔